ساجد سجاد۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ معزز سامعین، شعراء کرام، نثار نسیم صاحب، پروفیسر محمد زمان آزردہ صاحب، بشیر دادا صاحب، نذیر جوش صاحب، و دیگر ادب نواز، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ ناو ساجد سجاد، اِندرکوٹ سُمبہٕ پٮ۪ٹھ۔ چوٗنٛکہِ اَمہِ برٛونٛہہ کہِ بہٕ کَرٕ مُقام پیش، اَکھ زٕ کَتھٕ چھُس ضِمنَن تۄہہِ تام یَژھان واتناوُن کہِ دیوانِ شیدا غزل شعر سوٚمبرَن وٲژ سٮ۪ٹھٕے قلیٖل وقتَس تام مےٚ تام، تہٕ چوٗنٛکہِ بہٕ چھُس ییٚتہِ اَکھ ادبُک طالب علم آسنٕکۍ حوالہٕ کٔر مےٚ اَکھ حقیٖر کوٗشِش، یۄس بہٕ تۄہہِ برٛونٛہہ کَنہِ آز پیش کَرٕ۔ غزل اکھ نظریہ عنوانَس تحت۔ غزل اکھ نظریہ عنوانَس تحت میون یہِ مقالہٕ چھُ دیوانِ شیدا غلام رسول شیدا مانسبلی صٲبنہِ شعر سوٚمبرَنہِ منٛز ژارنہٕ آمٕژ أکِس غزلہِ مُتعلق اَکہِ نظرِ سٲنۍ رٔنٛگۍ پیش، یۄس غزل نٮ۪رل تہٕ بدون اندازِ بیانس منٛز قلم بند آمٕژ چھِ کرنہٕ۔ غزل چھِ اکھ سۄ صنفِ سخن یۄس باقٕے صنفو نسبت پنُن اکھ منفرد مقام تھاوان واجِنۍ صنف چھِ۔ تہٕ کٲشرِس ادبس منٛز چھِ بالکل قلیٖل وقتس اندر یہِ صنف تارکن منٛز زوٗن ہِش پرٛزلِتھ گٹہٕ زلٮ۪ن ہٕنٛز گٹہٕ کاسنس منٛز کامیاب سپٕزمٕژ۔ غزل لیکھٕنۍ چھِ واقعاً اکھ کمالُک فن تہٕ پنٕنۍ جذبات کُنہِ دٲیرس تہٕ میٖٹرس اندر کاپہِ رٔٹِتھ باوٕنۍ چھُ اکھ مُشکِل تریٖن مرحلہٕ۔ بقولِ پروفیسر رحمان راہی کہِ غزل لیکھۍ لیکھۍ سۄکھن باوٕنۍ چھِ وٲنِج نیزٕ سٔنٛدراوٕنۍ۔ نظر گژھِ بے پناہ آسٕنۍ، دِلس گژھِ پیچیدٕ آو آسُن۔ شیدا صٲبٕنۍ زیرِ بحث غزل چھِ ییٚمہِ لحاظ اکھ معیٲری غزل زِ امیُک پرٛٮ۪تھ اکھ شعر چھُ پن پننہِ جایہِ مُکمل تہٕ منفرد۔ مطلب، کانٛہہ اکھ شعر چھُنہٕ سُہ یُس سمجھنہٕ باپتھ بیٚیہِ کُنہِ شعرس مدد ہٮ۪نُک التماس کرُن پیٚیہِ۔ بہرحال، شیدا صٲبٕنۍ زیرِ تبصرٕ غزل چھِ پانس منٛز اکھ جہت ہٮ۪تھ پرن وٲلِس برٛونٛہہ کُن یِوان۔ یِتھ کٔنۍ اسہِ للہِ واکھن منٛز زلوٕنہِ ریٚہہ تہٕ شیخہٕ شُرکٮ۪ن منٛز دمہٕ دٲری چھِ پران پران یا بوزان بوزان محسوٗس گژھان، تِتھے کٔنۍ چھِ أسۍ شیدا صٲبنہِ غزلہِ منٛز اکھ سُہ کیفیت زینان تہٕ محسوٗس کران، یتھ منٛز وعدن پٮ۪ٹھ دٔرِتھ تہٕ اعتبار کٔرِتھ اکھ سُہ عاشق نظرِ گژھان چھُ، یُس انتظار کِس آولنس منٛز ہٮ۪نہٕ چھُ آمُت، تہٕ یِہوٚے انتظار ییٚلہِ تس تھٔکِتھ پٮ۪وان چھُ، تس چھُنہٕ جامن تار تار کرنس چارے لگان۔ نگارٕ چانٮ۪ن درٮ۪ن تہٕ وادن اگر نہٕ زن اعتبار کرہا، زِ عشق کرہا نہٕ لول برہا، نہٕ جامنٕے تار تار کرہا۔ غزلہٕ کِس مطلعس پٮ۪ٹھ ہنا غور کٔرِتھ چھِ یہِ کتھ واشگاف سپدان زِ یِہوٚے دگ، یِہوٚے دود چھُ مشہوٗر اردو شٲعر مرزا اسداللہ خان غالب ییٚمہِ اندازٕ وٮ۪تراوان اوسمُت تہٕ باوتھ کران کہِ تیرے وعدے پر جیے ہم تو جان چھوٹ جانا، خوشی سے مر نہ جاتے اگر اعتبار ہوتا۔ شیدا صٲبنہِ غزلہِ ہُنٛد مطلع پٔرتھٕے چھُ قٲری بے خیٲلی ہٕنٛدِس تتھ عالمس منٛز ہٮ۪نہٕ یِوان، ییٚتہِ تس ہِجرُک یہِ دود تہٕ دگ پران پران سیٖنس تچھُن چھُ تُلان۔ وندے پنُن زُو پدٮ۪ن ملے رتھ، بہٕ چشمہٕ وتھرے تہٕ آلوے بان۔ یہِ سر بہٕ چانٮ۪ن کھۄرن تہٕ قدمن، اگر ژٕ مانکھ نثار کرہا۔ رٮ۪وایتُک پاسدر ٲسِتھ تہِ چھُ شٲعرس یہِ خیال روزان کہِ اکھ آزادانہ خیال کِتھ کٔنۍ چھُ پنُن جوہر لبان تہٕ پانے عروجس واتان۔ تہِ زن گوٚو، شٲعر چھُنہٕ کُنہِ قید و بندس منٛز پنٕنۍ جذبات باوان، بلکہِ چھُ پرٛٮ۪تھ مُمکِن یہِ کوٗشِش کران کہِ باوس بلس منٛز گوٚژھ نہٕ تس کانٛہہ تہِ پھُر پٲدٕ سپدُن۔ تہٕ یہِ آرزوٗ کران، اگر زُو چھکہِ دِنہٕ سۭتۍ، پان وننہٕ سۭتۍ یا قدمن سر نثار کرنہٕ سۭتۍ ذرا برابر تہِ محبوبس تس پٮ۪ٹھ عار یی، سُہ آسہِ تسٕنٛدِ خٲطرٕ ستھ جہان میلس برابر۔ قصوٗر چھُنہٕ چون، یہِ گوٚو مُقدر۔ بہٕ تشنہٕ لب نیٖم خستہٕ مُضطر۔ وۄنۍ وَن تہٕ کم کم یہِ وصلہٕ مےٚ چیوٚو، بہٕ وارٕ دزٕ شُمار کرٕ ہا۔ شعرس منٛز اکہِ طرفہٕ یوٚدوَے شٲعر پننِس محبوٗبس پٮ۪ٹھ زُو جان قربان کرنس پٮ۪ٹھ دِل و جان تن برضا چھُ، تتہِ چھُ سُہ بیٚیہِ طرفہٕ محبوٗبس تہٕ مُقدرس درمیان تقابل کٔرِتھ یتھ کتھِ پٮ۪ٹھ سرخم سپدان زِ محبوٗبس بے قصوٗر ثٲبت کٔرِتھ یِم سٲری رکھ مُقدرس کھاران زِ سورُے بہم ٲسِتھ تہِ ہیوٚک نہٕ مےٚ وصلُک جام چٮ۪تھ تہٕ ٲخٕر تشنہٕ لب آسنُک اظہار کران۔ ژےٚ ما پزی میون ملال تھاوُن، ژےٚ میون مانُن، مےٚ چون ژالُن۔ اگر نہٕ یکسٲنی یتھ بہٕ لبہٕ ہا، نہ زور کرٕ ہا، نہ زار کرٕ ہا۔ مذکوٗر شعرن منٛز چھِ ورتاونہٕ آمٕتۍ کینٛژھو لفظو ذٔریعہٕ بے شُمار تہٕ اوٗنتہٕ روٚس التجا کرنہٕ آمٕتۍ۔ ییٚتہِ ملال ترٲوِتھ درگُزر کرنُک التماس چھُ، مانُن زانُن چھُ، تتہِ چھِ اکھ أکۍ سٕنٛز تلخ کلٲمی ژالنٕچ تلقین تہِ کرنہٕ آمٕژ۔ غرض، یہِ سورُے چھُ شٲعر ہِشرٕ کِس بُنیادس پٮ۪ٹھ ظٲہِر کران زِ اگر نہٕ تس تہٕ محبوٗبس درمیان ہِشر لبنہٕ یی ہا، تیٚلہِ اوس زارٕ پار کرُن بے معنی تہٕ فضوٗل۔ یہِ خۄش کلٲمی تہٕ چٲنۍ صوٗرت، بہٕ چھُس نہٕ وٕچھ وٕچھ تہِ سیر سپدان۔ وٕچھِتھ دپان چھُس دُبارٕ وٕچھِ ہا، نظارٕ چون بار بار کرٕ ہا۔ شعر کِس گۄڈٕنِکِس مصرعس منٛز لفظ خۄش کلٲمی چھُ اکھ راحت بخش تہٕ حظ دِنہٕ وول پیکر برونٛہہ کُن انان۔ شیرین بیٲنی پٮ۪ٹھ مبنی یہِ گفتگو یُس عاشقس تہٕ محبوٗبس درمیان سپُدمُت چھُ، تتھ منٛز چھُ پرن وول تہِ بعضے آورن ہیوٗ یِوان۔ سۭتی چھُ یہِ صوٗرت حال تہِ ژینان زِ شٲعر یس پتہٕ پھُلوٲے تہٕ شیدا چھُس، تسُنٛد دیٖدار کٔرِتھ تہِ چھُنہٕ سُہ سیر سپدان تہٕ بار بار محبوٗب سٕنٛز زیارت کرنُک آرزوٗ ماچھان۔ غزلُک لیکھُن چھُ، یہِ وٕچھِتھ شیدا چھِ اوٗنتہٕ کوتاہ دِوان آلو بصحنِ دلبر۔ اندر یِنس بنٮ۪م اجازت، اندر یِنس نے بنٮ۪م اجازت، برس پٮ۪ٹھٕے زن قرار کرٕ ہا۔ مقطعس منٛز لفظ شیدا ورتٲوِتھ چھُ لفظ شیدا دُمٲلِل باسان۔ اکھ گوٚو غزل ونن وول شیدا مانسبلی تہٕ بیٛاکھ گوٚو عاشق پھلوا یا یُس کٲنٛسہِ پٮ۪ٹھ فدا آسہِ۔ مذکوٗر غزلہِ ہُنٛد کُلہُم جٲیزٕ ہٮ۪تھ چھِ یہِ کتھ ٹاکارٕ پٲٹھۍ کھڑ سپدان زِ غزل ییٚتہِ رٮ۪وٲیتی طرزِ بیانُک، طرزِ تحریرُک باس چھِ دِوان، تتہِ چھِ یہِ غزل طرزِ بیانہٕ اعتبارٕ جدید حٮ۪س آگٲہی ہٕنٛز ترجمان تہِ باسان۔ بہرحال، غزلہِ مُتعلق یہِ میٲنۍ کم کاس نظریہ یا میٲنۍ کم کاس کوٗشش کتھ حدس تام ہیٚکہِ بوزن والٮ۪ن ٹارِ کھٔسِتھ، تہِ کرن بوزن وٲلۍ طے۔ باقٕے شُکریہ۔ شُکریہ جناب ساجد سجاد صاحب۔ میں جناب نثار نسیم صاحب۔